ییٚمہِ ساتہٕ آفتاب چھُ کھسان، امِچ روشنی، امیُک گاش، امیُک نوٗر چھُ تمام کائناتس پٮ۪وان، تمام دُنیاہس۔ گوٚو اسہِ کیٛاہ توٚر فِکرِ؟ نبی رحمت صلی اللہ علیہ وسلمس آو وننہٕ سراجا منیرا۔ مطلب گوٚو، مفہوم گوٚو، فِکرِ چھُ اسہِ تران زِ نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ دُنیاہس آیہِ، ییٚمہِ ساتہٕ تِمو پیغامِ حق بیان کوٚر، ییٚمہِ ساتہٕ تِمو تِم تعلیٖمِ مُبارکہ بیان کوٚر، سُہ نوٗر بیان کوٚر، سُہ گاش بیان کوٚر، تمہِ گاشِچ تعلیٖم دِژٕکھ، ییٚمہِ خٲطرٕ زن رۄبِ کائناتن مُکلف ٹھہرٲے۔ تمیُک مطلب گوٚو، یُس تہِ انسان تتھ دورس اندر زندٕ آسہِ ہا، سُہ ہیٚکہِ ہا نہٕ زٕہٕنۍ تہِ ؤنِتھ کہِ مےٚ کیٛاہ ووت نہٕ یہِ نوٗر، مےٚ کیٛاہ ووت نہٕ یہِ گاش، مےٚ کیٛاہ واژ نہٕ یِم عظیٖم تہٕ مُقدس تعلیٖمات جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ سُہ ہیٚکہِ نہٕ آرگیو کٔرِتھ کینٛہہ، تٔمِس نِش چھُنہٕ کٕہٕنۍ تہِ آرگیو۔ گوٚو، آفتاب کھوٚت، أسۍ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، اَسہِ تام ووتُے نہٕ روشنی گاش۔ نہ، آفتاب کھوٚت تَمہِ ساتہٕ، نبی رحمت صلی اللہ علیہ وسلم گٔے مبعوث تَمہِ ساتہٕ۔ تَمہِ ساتہٕ یُتھُے مبعوث آیہِ کرنہٕ، تمام انسٲنیتس تام، تمام لوٗکن تام، یِم زن تٔمۍ سٕنٛزِ پریزنسہِ اندر ٲسۍ، تٔمۍ سٕنٛزِ حٲضری اندر ٲسۍ، تِمن ووت نبی رحمت صلی اللہ علیہ وسلم سُنٛد یہِ نوٗر، یہِ گاش، یِم عظیٖم تہٕ مُقدس تعلیٖمِ مُبارکہ۔ پتہٕ کٔمۍ اپنایہِ تہٕ کٔمۍ ترٛایہِ، سُہ چھُ سوالِ دیٖگر۔